Assalamu alaikum wa rahmatullahi wa barakatuhu. Gubur ish sabak number pandah paran yemuk nao chu laltadat. Gwarwan bu labzan hun mani chu yit poet. Bazai go gubur kuni kuni saat ahar behanavne dabao traun peer dar peer ek peer pet base peer tam papar joi abadi adil انصاف کرن وول رعایت گئی لوک وچھو سا گوبر برون کال اس لوک حکومت چلاون خطر وور دیت پانی نمائند چاران تیل اس کان طاقتور شخصا یارن دوستن ریدارن ہن مدد علاقس پیٹ قبض کران یا کنی کنی سات اس کانسی بادشاہ یا امیر سن نیچو اشناو آسان یت پیٹ اس سو بادشاہ بانان عام پٹ اس بادشاہ سنگ مارنے پر تسن نیچو حکومت کران ات حکومت چلاونے کس نظام اس شخصی نظام ونان یت شخصی راج چھ ونان حکومت چلاونے کس از کس نظام اس چھ اس جمہوری نظام ونان امی مطابق چھ حکومت لوکن ہنز مرضی مطابق چلان دپن یس زن یہ جمہوری نظام چھ امی مطابق یس زن چھ سہ لوکن ہن مرضی مطابق برو کال اس تو لوکن ہن مرضی مطابق حکومت چلان کہین تہ شخصی راج اس آسن کا امیر شخص اس یا لوک اس کہ شخص ووٹ دیوان تو سو اس راز بنان کہ امیرس یا خوجس تو سوئی حساب کتاب اس پر برو کن پکان تم پت اس تم سن نیچو یا تم پت اس کان تم سن اشنا سو اس بادشاہ بنان مگر اس زن یہ ازیوک حکومت چلاونک نظام چھو سو چھو جمہوری نظام یہ تی گو جمہوری نظام شروع سر سی ہندوستان اس منز او اس انگریزن ہون راج سانس ریاست اس پیٹھتی او اس مہاراجہ ہری سنگھ راج کران 15 August 1947 عیسوی اس منز گو انگریزن ہن راج ختم تو ہری سنگھ تے چول امی دوہ گو جمہوری نظام می حکومت قائم اس من تھو گوبر یت پٹ یاد زی 1947 پت آو یت کشیر منز جمہوری نظام قائم کرن حکومت چلاون خاطر آو جمہوری نظام قائم کرن لالتادت بنیو 799 عیسوی منز کشیر ہند راز تم کر 36 ورین کشیر پیٹ حکومت سو زبردست طاقتور تم کر ہندوستانک واریہ علاقہ فتح تم بنائے جائے جائے لہر بنائن نئے نئے گام کرن آباد تس اوس نئے نئے لہر تو شاندار مکان بناونک واریہ شوق تم بنائے واریہ مندر واریہ گام کرن آباد لالتادتن چھو بسمت واریہ گام یا واریہ لار چھن تعمیر کرمچ آز چھن تم سارے لار تہ جائے موجود یم تم رازن بنائے پرہس پور شہر اس لالتادتن رازدان امہ شہر علاوہ اس تم للتا پور پرونس لوک بھون ہوکر رپت پور بیترے گام تو قصب بسمت دپن تم کر واریہ گام واریہ جائے کرن بی نائسر آباد یم نہ امہ برو آباد ونکین چھ تم پنہ ہائتہ ڈجمچ سسریمچ مگر تم یم جائے آباد کرمچ نئے نئے مندر چھن بنائمت نئے نئے لار چھن بنامچ ایم اوس مٹن وڈرس پیٹ مارتن مندر تہ بنومت اس زن مارتن مندر یت پانڈو لر ونان سہ تہ امی لالتادتن بنومت تو پرہس پور چھن کیشو مندر تعمیر کرنومت اس تر گوبر آز فکر زالتادت ہیو طاقت وول تو رعایتس رچھن وول بادشاہ چھ خالی تو خالی لالتادت اوسمت امی مطلب گو گوبر زیس لوکن ہندین یم زن تہند تہز منگ آس یہ تم یچھان اس کیا گچھ شہرس من گھن نیسر تعمیرات گھن گھن یا
یِم زَن پَتھ کھٔر گام چھِ تِم گژھن نَیہِ سَرٕ آباد گژھٕنۍ. گۄڈنیُک یُس زَن رازٕ چھُ سُہ چھُ لَلتادَت، ییٚمۍ زَن لوٗکَن آرام تہٕ آسٲیِش واتناو. لَلتادَتَس علاوٕ تہِ چھِ اِنصاف کَرَن وٲلۍ تہٕ رِعایتَس رَچھَن وٲلۍ بادشاہ ٲسمٕتۍ، مِثال زین العابدیٖن ییٚمِس أسۍ بَڈشاہ چھِ وَنان. تِم تہِ چھِ تِمو تہِ چھُ لوٗکَن ہٕنٛز پاپَرجٲیی تہٕ بَجٲیی خٲطرٕ واریاہ جوٚکھمُت.